Aștia, aștia nu poți! Soia con man răi! Ta se cau cat să mângeai! Aștia, heci un om cum îmi stai! Cine că lângă? Cine că lia sara apna? Hanu? Alhaida or avaz dete! Ham mânua că lângă! Cine că nu? Ham mânua că lângă! Argument ki buniyad pe, haqeeqat ki buniyad pe, sachai ki buniyad pe, aur Jammu Kashmir ke logo ki zindagi ka tahaffuz ke liye hum kaam karenge. Ashwasan son yus naujawan chu amis gashi god shukar ki me shukar ki important for our job aur atitnas yetesh government of India local government tafus davon navjawanas tach sanis navjawanas te yitigasna panun pan zora halakatas mustravun ke wishtein bayavar yut tasiz yimi tarkiz ash aspirations che tasiz yimi khoshhaliz aspirations che tasiz yimi rozgar che aspirations che ham uske tafus kai koshish karenge uske soyim chiz وٕنکیٚنَس چھُپٲرۍ سٲنِس نوجوانَس اَن ایٚمپلایمیٚنٛٹ پرٛابلِم. اَن ایٚمپلایمیٚنٛٹ پرٛابلِم نوجوانَس سٲنِس کوتاہ پونٛسہٕ سٲلِم طاقت مول موج أمِس نوجوانَس پَرناونہٕ خٲطرٕ کَران. یہِ نیران کالجہِ منٛزٕ, یہِ نیران یونیورسِٹی منٛزٕ, پَتہٕ یہِ پریشان حال, یہِ ڈرٛگُک شِکار گژھان, یہِ ژَکاوو برباد گژھان. یہِ صورت حال تہِ جموں کشمیٖر کہِ لوٗکو کوٚر نِکال, سُہ کِتھ کٔنۍ کَڑون اَمہِ منٛزٕ؟ اَسہِ چھُ گۄڈٕنِچ کَتھ, ییٚتہِ چھُ اَسہِ عام اِنسانَس خبر, اگر اَمن گژھِ اَسہِ ہور شاید اَمنہٕ سۭتۍ چھُ جیٖت کٲشرِ سٕنٛز, اَمنہٕ سۭتۍ چھِ جیٖت جموں کشمیٖر کٮ۪ن لُکَن ہٕنٛز. اور بہٕ چھُس نوجوانَس اپیٖل کَران, آپ کو وایلنس سے چھوڑ آ کر امن کی طرف آنا ہے, امن آپ کی روزگار کی ضمانت ہے, امن سے آپ کو روزگار ملے. اَسہِ چھُ پتہ پرس گٔے حالات اِمپروٗ, امن روٗد ییٚتہِ ٹنٛگ مرگہِ گُلمرگہِ منٛز, ییٚتہِ آسان ییٚمہِ کھۄتہٕ دۄگنہٕ لُکھ, مگر گُلمرگ چھنا یورٕ تیار, گُلمرگہِ سۭتۍ چھِنا آوٕے. شُکُر اللہ تعالیٰ ہَس, گوٚو ییٚلہِ اَمُن چھُ تیٚلہِ چھِ ترقی, تیٚلہِ چھِ خۄشحٲلی. اس کے لیے ہمیں کام کرنا ہے, یہ ضروٗری ہے, یہ میں بتانا چاہوں. اِنویسٹمنٹ, بہٕ وَنہٕ تۄہہِ دُنیاہَس منٛز کانٛہہ تہِ ترقی یافتہٕ مُلک چھُ, ترقی پذیٖر مُلک چھُ, دُنہیٖکٮ۪ن لُکَن وَنان تلا یِیِو سانٮ۪ن مُلکَن منٛز کٔرِو اِنویسٹ. أمِس کٲشرِس چھُ کوٚرمُت خوف, اگر یور ٲسۍ سُہ کھیوٚہکھ. ترقی کِتھ کٔنۍ گژھِ؟ یہِ چھُنہٕ پاران کانٛہہ وَننَس, یِمو یہِ کوٚر تَبٲہی ییٚتہِ کٔشیٖرِ. کٲشُر نوجوان تُہۍ ژٕ چھُکھ دُبیہِ منٛز گژھان, تلا تَتہِ چھِ دُنہیٖکۍ لُکھ تَتہِ چھِ اِنویسٹ کَران. اَربٕکٮ۪ن مُلکَن منٛز چھُ وٕچھان دُنیا چھُ یِوان اِنویسٹ کَران. ژےٚ کُس کھیٚیی یوٚتانۍ نہٕ اِنویسٹمنٹ گژھِ؟ ترقی کِتھ کٔنۍ چھِ مُمکِن؟ مےٚ پَڑے لِکھے نوجوانو کو بتانا چاہوں گا, یُس یِمو یہِ ذہنی ڈونٛگ چھُ تُہنٛدٮ۪ن ذہنن منٛز پٲدٕ کوٚرمُت, یُس یہِ تۄہہِ خوف کیٛاہ پٲدٕ کوٚرمُت, اس خوف سے نِکل جایے کوئی مائی کا لال آپ کے حق کو چھین نہیں سکتا, جو آپ کا حق ہے وہ ملے گا. لیکن یُس یِمو نیشنَلو کھوٚکھ چھِ پٲدٕ کٔرمٕتۍ تُہنٛدِس زِنَس منٛز, تِتھۍ کھنٛگہٕ بنٛگٕکۍ کھوٚکھ پٲدٕ کٔرمٕتۍ اپنی پارٹی چھِ تِمن کھوٚکھٮ۪ن یژھان نار دِتھ تہٕ ختم کَرُن, نٔو ترقی تہٕ خۄشحٲلی. تِژھ چھِ ایسی سیاست ہم کو لانی ہے جو آپ کی ترقی اور خوشحالی کی سیاست ہو, اس سیاست کی طرف ہم آپ کو لے جا رہے ہیں. أسۍ چھِ سُہ سیاست یژھان یتھ منٛز دُنہیٖکۍ لُکھ یِتھ کٔنۍ ترقی کران. کٲشرِس چھا صرف مُصیٖبتٕے یوت, کٲشرِس چھا صرف تکلیفٕے یوت؟ کشمیٖریوں کو بھی حق ہے
अच्छी जिंदगी जीने का, अच्छी तरक्की करने का, उसके लिए जरूरी आप आगे जाए। पशु पता वक्त ही तो मैं आपको बताना चाहूंगा ये साथ तो बहुत ये जैसे कुनुशत साइशित स्वस बगावत करो इतने नेशनल कॉन्फ्रेंस खिलाफ तो शुआ याद सख्त कोता गो क्या बात है अगर तरक्की कर जम्मू कश्मीर बहानोस कुनुशत साइश आज याद पावन हाँ कुलश हंदावर गुस بس یم چھ سالم ٹھیک بیاکھ سہ غلط ہم نے دکھایا گوڈنچ لٹہ کور جموں کشمیر پالٹکسس مز اکاؤنٹبلٹی پود برو ثے اگر یہ تاری تھمب کھڑا کر دپاس نا ام سہ ووٹ تراؤٹ ہم نے دکھایا تاری تھمب ہشرن ہز نمائندگی کر یہ گھ وائبرنٹ لیڈرشپ ویجنری لیڈرشپ سوچت ہکہ جموں کشمیر کت کن پکہ برو عید وری گئی آج پنچ رات بیس ودان پاور کیوں الطاف صاحب ونان ہماری ترجیحات ہو گئی جموں کشمیر مز گھ تیوت پاور وپدن اس گھو ایکسپورٹ کریں ونتس مز کر سکتے ہیں ویئر دیئر از ول دیئر از آلویز اے وے دیکھے گا جب اللہ تعالیٰ نے دماغ دیا ہو ذہن دیا ہو سوچ دیا ہو وہ کیا چیز ہے جو ممکن نہیں ہے کر سکیں گے یہ تر سیاستوں مز دھوکھ سیاستوں مز اس سے باہر آنا یہ پرستو وچو ڈراما بازی پوز کوتا چھو یوں ونان اوتر وون نا فاروق عبداللہ بن سا روز نو پریزیڈنٹ ون دتن نا استعفا پتہ رات مان تو کیا دکھ نیچے ونس میں نہیں الیکشن لڑوں گا میں نہیں الیکشن لڑوں گا یہ تعین رات کیا ونس مجھے نہیں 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 اس کو الیکشن لڑنا پڑے گا کیسے خبر بھی آپ آئی ارے کرسی کی لڑائی لڑ رہے ہو نوم کا چکما بچوس نا تک ون نے رات اسہ ہسا گئی پتم لٹہ غلطی پنچایت الیکشن لگنے ثیز نی ایکسپٹ کران چھ بڑیومت چھ سڑیومت نفر چون وجن چھ صحیح تم سات چھ مے ووت یہ غلط بات ہے بائیکاٹ مہ کرو اگر ونکن اس پنچایت پنچایتن مز صحیح نمائندگی چھن بہانہ چھ یم بائیکاٹ سی نقصان ووت جموں کشمیر کن لکن اور شرم ان کو نہیں آتی ہے یہ چھن اکس لیڈر سنز غلطی چھن آسان لکٹ کر اکس لیڈر سن غلطی آسان قومس اخیا بوڑ نقصان یہ کھان پچان ہمن تران ہمن ترفوف کران نمن ترفوف کران یہ دیکھو نا یہ سمجھو نا آج مخالفت کران یمن تلتو بی جے پی مے ونتو تھی بی جے پی چھ جماعت الطاف صاحب تہ ونان اس تہ ونان بی جے پی ین یہ جموں کشمیر کے لکن سات کور جموں کشمیر کے لوگ وہ بھولے نہیں بالکل یاد ہے ہمیں غلط ہوا ہم نہیں چاہتے تھے آرٹیکل 370 ختم ہو مگر وت کس وت چھس یا چھ پارلیمنٹ نت چھ سپریم کورٹ پارلیمنٹس مز اگر یہ ونان یہ کتنے چلیں گے یہ کتنے چلیں گے پتہ نوت جمہ پہ پانچ سیٹ پانچن ہتن تیتہ جہن کیا جواب پانچ پتہ تہ پتم لٹ نیو مینڈیٹ امی خاطر ہم بچائیں گے تہ ہوا بچائت تم سات کی دھوکہ یمس تم سات ونزیس ہکو نو بچائت آج کیا دھوکہ کیا جمع درائس اگر انہوں نے آرٹیکل 370 ختم کیا علاقی ختم ہو جائے گا کم ٹار چھو ون کس دھوکہ چھو دیوان آرٹیکل 370 ختم کرو علاقہ کرو بس یہ دھوکہ ہمارے نوجوانوں کے ذہنوں کو کیوں تباہ کرتے ہو کیوں ان کو برباد کر رہے ہو کیوں ان کو غلط راستے پر لا رہے ہو ہمارا علاقہ کورمت 27 اس شن کورمت الطاف صاحب چھ کورمت
تۄہہِ چھُو نہٕ کوٚرمُت یہِ تَمہِ ساتہٕ کوٚرُو أسۍ زایہِ اَتہِ منٛز اَسہِ چھُ تسلیٖم کَرُن اَسہِ کیٛاہ لَگیو لَڑایہِ منٛز تَتھ لَڑایہِ منٛز ییٚمہِ لَڑایہِ منٛز نہٕ حٲصِل گژھِ اَسہِ چھُ اَمہِ منٛز کَرُن جموں کَشمیٖر کِتھ کٔنۍ گژھِ نمبر اکھ جاے بَرٕنۍ پَتھرن سون چھُ وٕنکیٚنَس الطاف صٲبٕنۍ ڈِمانڈ مرکزَس تۄہہِ ہسا نِیو آرٹِکل 370 تۄہہِ ہسا نِیو 35 مگر کٲشُر کوٚرُن تۄہہِ بے اختیار کٲشُر بَنٲیُن سا بے اختیار اَسہِ دِیو سا سٹیٹہُڈ گژھِ نا سٹیٹہُڈ آسُن بیٚیہِ چھِ کٲنٛسہِ دَپان یہِ چھُ گوٚمُت کٲشُر وٕنکیٚن ڈیکَس أمِس نہ چھُنہٕ پرٛژھن وول کانٛہہ یہِ گژھِ ہے کُنہِ آواز پٕلے وۄنۍ کَس تَتھ چھُس تۄہہِ سٲری نیٚبرِم تھٲیمٕتۍ ییٚتیُک چھُنہٕ کانٛہہ بوزن وول أسۍ چھِ دَپان نَمن دِیو پَنٕنۍ سرکار کٲشِر بَنٲیوُکھ با اختیار یہ اپنی پارٹی کہتی ہے یہ اپنی پارٹی کا مطالبہ ہے بہٕ تھاوٕ ییٚتِکۍ لوکل اِشوٗز چھِ اَسہِ ٹنٛگمٕتۍ کوتاہ شوق اوس اَسہِ یہِ پُنٕچ روڈ رَلاوُن یَپٲرۍ کوٚرُکھ پٔتمہِ لَٹہِ اکھ علاحدٕ فٲصلہٕ اکھ بدلاوُن یِم سٲری پروگرام یِتھٕے کٔنۍ سۄ سڑک تہِ روٗز أتی مِنی سیکٹریٹ تہِ روٗز أتی ہسپتال بَنٲے تَمہِ ساتہٕ تِمن ہسپتالن نہ ڈاکٹر نہ تِم ہسپتال وٕنکیٚن چلان الطاف صٲبَن اگر اَسہِ آیہِ تہِ حکوٗمت آیہِ سٲنۍ حکوٗمت گژھِ آسٕنۍ سکوٗل سُہ گژھِ بہتریٖن سکوٗل آسُن ہسپتال سُہ گژھِ بہتریٖن ہسپتال آسُن أسۍ چھِ وَنو نہٕ تِم چیٖز یِم نہٕ حٲصِل گژھن اپنی پارٹی ہُنٛد وَنُن چھُ ہم ایچیویبلز کی بات کریں گے سۄ کَتھ کَرو یہِ ایچیٖو ہیٚکو کٔرِتھ اور وہی کَرِ مثلاً وٕنکیٚنَس ساروی کھۄتہٕ بوٚڑ چیلینج چھُ ییٚتہِ ترٛایَکھ مےٚ سِلپہٕ ترٛایہِ نالہٕ مٔزوٗر ٲسۍ سٲنۍ مٔزوٗر ٲسۍ نالن منٛز کٲم کران أتی ٲسۍ سیٚکھ کَڑان أتی ٲسۍ باجِر کَڑان أتی ٲسۍ کَنکا أنِکھ نیٚبرِم جماعت شووُکھ سُہ حق اَسہِ نِش جب اپنی پارٹی آیا کہ یہ حق بحال ہوگا اور ان کو واپس کریں گے دوٚیِم کَتھ ییٚتہِ ٲسۍ وۄنۍ شِکایت کران اولڈ ایج پینشنٕچ وِڈو پینشنٕچ تَتھ چھُ ییٚتہِ الطاف صٲبن چھُ ووٚنمُت أسۍ کرو سُہ ساسہٕ بَجاے 5,000 تَتہِ چھُ وٕنکیٚنس یۄس پرابلِم چھِ ویرِفِکیشنٕچ اَتھ چھکھ فارمیلٹیٖز واریاہ تھٲیمٕتۍ نو چھُنہٕ ہیٚکان درجہِ گٔژھِتھ دوٚیِم ویرِفِکیشن سۭتۍ چھُ بِچارٮ۪ن نۄمن مۄنن دۄہ واد لگان دفترن پٮ۪ٹھ پھیرنس کیٛاہ سرکار ہیٚکہِ نہ یِمن گرٕ ویرِفِکیشن کرنٲیِتھ یہِ وٕچھِتھ یہِ چھُ اَسہِ زندگی نہٕ یہِ چھِ سرکارٕے یُس عام اِنسانس چھُ یژھان تکلیٖف واتُن اپنی پارٹی کی سرکار آیے گی وہ آپ کی سرکار ہوگی سُہ آسہِ تُہنٛز سرکار تُہنٛزن خٲہِشاتن ہٕنٛز سرکار ڈیلی ویجرس 60,00,000 لُکہٕ دربہٕ در تھوٚو اپنی پارٹی یی اپنی سرکار آیے گی ڈیلی ویجر کا مسئلہ بھی حل ہوگا بہٕ کرٕ اکھ گُزٲرِش ییٚتہِ چھُ اَسہِ صدر یہِ چھُ میون صدر تُہنٛد صدر یِتھُے یِم وۄتھن بہٕ گژھٕ بوزُن ژَرِ پھوٚپ گژھِ ژۄپٲرۍ گژھُن بیٚیہِ گژھِ نہٕ کانٛہہ نیرُن سٲری گژھن تقریٖر بوزٕنۍ برابر یِم نیٚبرٕ کَنۍ چھِ بہٕ کرٕ تِمن تہِ گُزٲرِش تِم یِن اَندر کُن کیازِ ییٚلہِ سردار کُنہِ پارٹی ہُنٛد أمیٖر آسان یہِ أمیٖر چھُ آسان تسلیٖم کَرُن أمۍ سٕنٛز کَتھ چھِ آسان بوزٕنۍ سُہ چھُ ڈایریکشن آسان سُہ چھُ برونٛہہ کُن آسان پَکناوُن بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ ییٚتٮ۪ن تمام ذِمہٕ دار ساتھیَن تۄہہِ یِم صُبحن سُلے گرِ درٛامٕتۍ چھِ وٕنہِ چھِ ییٚتہِ یُس یہِ تکلیٖف تۄہہِ تُلو اِنشاء اللہ یہِ ژٔلرایہِ اَپٕر زانٛٹھ تاپھ وٕچھو پہاڑ وٕچھو جسمہِ آب بہٕ کرٕ گُزٲرِش پَنٕنِس پریزِڈنٹ الطاف بُخاری صٲبَس تِم یِم تِم کرن ہم تمہارے ساتھ ہیں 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 ہم ت
أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم دب سمت اس مجبوری اسا 8 منٹ رول تو ایک سائیڈ بس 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 سائی پارٹی ان سینئر نائب صدر جناب غلام حسن میر صاحب سانی پارٹی ہند جنرل سیکرٹری جناب رفیع احمد میر صاحب سان ڈسٹرکٹ پریزیڈنٹ خورشید احمد خان صاحب سان نذیر احمد جالگانی صاحب سان جاوید احمد پٹہ پٹر سان اشفاق صاحب ڈی ڈی سی ٹنگ مرگ نذیر احمد شیخ صاحب سان عبد المجید کھانڈے صاحب سید ابرار صاحب غلام محی الدین صاحب عبد الکریم صاحب تو بزرگ یتک نوجوان ماجو بینیو کوریو السلام علیکم ورحمت اللہ وبرکاتہ گڈتی چھس مبارک بادی دا یہ ٹنگ مرگ یونٹ آج تہ سار یتنس انت جمع کرت اس تہ استقبال اس کرو بہت شکریہ ات کر تہ پنہ طرف میر صبن طرف تو پنہ تنظیم ہند طرف مہساس یم کتن کہ تھی صبح دہ بج گر درامت سردی مز کرو پیو انتظار تہ کر سون ام خطر سٹھا سٹھا شکریہ بہس رفی صب تقریر توزان مے بوز گڈنت پنس بیگ صب تقریر پہ بوزم یہ نوجوان اس ون جاوید صب ام پہ میر صب ون زیادہ کرنے بہ سیاست وی میر صب بس ہمیشہ ونان کہ میر صب یا رفی صب یم ساری سیاست دان بیٹا ایک منٹ ان کو بھی ذرا آٹھ منٹ کرو سو سیاست کت کر میر صب رفی صب اما کر سارے سیاست کت بن اکس عام انسان سند پہ تھی اس کیا درائی گئی 5 اگست 2019 یہ نبت رکھا عمری یہ ووت اس نا گھن زہیں ختم بس دہٹ وور مت ووت 55 وری بوزان دفعہ 370 35 اگر ختم گھو تمی دہ آزاد یہ ون مے وچ پانچویں اگست اس گئی آزاد بلکہ باشا میں پانچویں اگست کرک گر بند اگر نس نو تری شاید ماں نیرو نا تھی کھین لکو تیس کھوت تمو بہمو گر یہ اس سارا تیت وہم گومت کہ خبر وہ مارنا اس کھینا اس کڑنا یہ من بزرگ نوجوان نمت یہ ہندوستان کن مختلف جیلن من مے اس تیار گاڑین ہوں انتظام کان چیز اس تم سات نیر تم سات یہ کت کریں کہ یہ گو تہ گو آج تہ ات لک مخالفت اس کر آج تہ لک ات پہ کت کر ہے تہ کیا درو ساری یل گر بہت یمس گر دزان تس پتہ باقی وننس کتھا کتھا تمن لیڈرن اس نا گام کیا تم پان ہوٹلن من بند یا ریسٹ ہاؤسن من مگر عام لکن ہند ما اس کان سوچان عام لکن ہی اس پتہ تم کس تاون پیو سپیکر تھو بتیل بس تم دہ یہ کت کریں تو آج یہ کت کریں سٹھا فرق
یُس کَتھ اَسہِ تَمہِ دۄہ کٔر کہِ یہِ کینٛژھا تہِ نیوٗ ہِندُستانَن، یُس زخم اَسہِ دیُت سُہ دیُت ہِندُستانَن، مگر اَمہِ زخمُک مَزا وات یہِ چھُ ہِندُستانسٕے نِش. أسۍ نہ حظ مانو یہِ کہِ یی پوٚز. اَسہِ نہ حظ آسہِ خۄش کَران دہلی کینٛہہ، مگر دہلی نِشی چھُ گژھُن. اَتھ چھُنہٕ علاج پٲکِستانَس نِش کینٛہہ، اَتھ چھُنہٕ علاج لَنڈنَس نِش کینٛہہ، اَتھ چھُنہٕ اَمریٖکاہَس منٛز علاج کینٛہہ. وۄنۍ حظ کَرِ اَسہِ خۄش کینٛہہ وَنُن یہِ، مگر یہِ ٲس حقیٖقت. یِمو اَسہِ ٲٹھمہِ مارچ 2020 ووٚن یہِ ہسا گٔے غدٲری، یہِ یِم وَنان چھِ یہِ ہسا چھِ ہِندُستانٕچ بوٗلۍ یِم وَنان. تِمن پرٛژھو تِم کٲنٛسہِ بوٗلۍ آز وَنان. یِمے سانہِ کھۄتہٕ تہِ اکھ قدمہ برونٛٹھ کُن وَنان، یِمے آز پَنٕنہِ غلطی تہِ گٔنٛزراوان. یِم غلطی آیہِ نہ یِمن بوزنہِ تَنہٕ پٮ۪ٹھ أزیُک تامَتھ کیٚنٛہہ، آز چھِ یِمن یِم غلطی یِوان بوزنہٕ. وَننُک مطلب حظ چھُم آز ٲسۍ یِم وَنان اَسہِ گٔے غلطی، اَسہِ ہسا کوٚر غلط، فلٲنۍ دۄہ کوٚر غلط، فِستٲنۍ دۄہ کوٚر غلط، ماجراے شُمٲری بَنٲیِتھ تہِ ووٚنمو زٕتوے ؤرۍ کہِ یہِ ٲس آوارگردی. تۄہہِ حظ ووٚنوُ زٕتوے ؤرۍ، مگر یِمن زٕتووُہن ؤرۍین لُکن یہِ تاوَن پیوٚو تَمیُک کُس دِی حِساب؟ لُکن نہ حظ ہیوٚت نہٕ تَمہِ دۄہ حِساب کیٚنٛہہ، کُنہِ دۄہ ہیٚموکھ نہٕ حِساب، آز تہِ ہیٚیُکھ نہٕ حِساب کیٚنٛہہ. یِم حظ چھِ وَنان ہر کُنہِ چیٖزَس یہِ گۄڈٕ کران پَتہٕ دِوان اَسہِ گٔیو غلطی. اگر تۄہہِ غلطی ہے چھُو کَرنہِ تُہۍ چھِو بِہتو گَرِ، باقٕیَن دیٖتو کَرنہٕ، پَتہٕ ییٚلہِ تِم غلط کَرن تہِ ؤنۍتو، کیٛازِ تۄہہِ چھُو عُمرِ اِقتِدارٕے یوت وٕچھمُت، تُہۍ ؤنۍتو پَتہٕ صحیح گوٚوا کِنہٕ غلط گوٚو. نوکری یُس سٲنِس نوجوانَس گژھِ آسٕنۍ سُہ چھُ کٕنِتھ، ییٚلہِ تَتھ حِساب وَنو پَتھ کُن حظ أسۍ اَسہِ سۭتۍ نیٖم لٲج تِم ٲسۍ غلط. ییٚلہِ وَنوکھ ترقی کیٛازِ گٔے نہٕ، تَتھ تہِ وَنان أسۍ لٔگۍ نہ آٹونمی سیلف روٗلَس کُن، سُہ کیازِ دِژوٗ نہٕ پَتہٕ ما گٔے ہِندُستانَس پٲکِستانَس کَتھٕے. اَگر ہِندُستانَس پٲکِستانَس اوس کَرُن تہٕ تُہۍ کٕم ٲسِو؟ تیٚلہِ کَمِکۍ مام ٲسۍ یِم؟ وَننُک مطلب وَننُک مطلب حظ چھُم اَگر یِہنٛزَن غلطیَنٕے اَسہِ شُمار کَرُن، أسۍ کیازِ کَرو نہٕ خۄدایَس کیازِ منٛگو نہٕ اَسہِ تہِ نجاتٕے یِمن نِش؟ أسۍ نہ حظ وَنو نہٕ، بہٕ حظ وَنو اکھ کَتھ، مےٚ چھِ پَتہ تُہۍ چھُو ٹنٛگ مَرگہِ منٛز، تُہُنٛد ہیٖرو چھُ میٖر صٲب، چاہے 64 اوس، چاہے 96 اوس، چاہے پَتہٕ یہِ حظ یہِ 2008 اوس، یہِ درٛاو تَتھ لیٖڈَرشِپَس خِلاف یُس أمِس باسے یہِ چھَنہٕ لُکَن سۭتۍ کینٛہہ. مگر مےٚ ؤنۍتو اکھ کَتھا، ٹنٛگ مَرگٕے ما چھِ سٲرٕے کٔشیٖر؟ کٔشیٖر ہِنٛدٮ۪ن لُکَن پیوٚو نہ دَدار تُلُن، کٲشرو تُل نہ دَدار. اَسہِ سٲنۍ نوجوان وٕنکیٚنَس تہِ بنٛد، دۄہَے یِوان یِہنٛدٮ۪ن گَرَن منٛز دِوان ژےٚ سا اوسُکھ فَلٲنۍ دۄہ اوسُکھ أکِس جَلسَس منٛز ژٕ، اہن حظ جَلسَس منٛز گژھُن چھا کینٛہہ گۄنہ؟ آز تہِ سون نوجوان پریشان، آز تہِ سٲنِس نوجوانَس تنٛگ کَران، ہر کُنہِ جایہِ تنٛگ کَران. مےٚ ؤنۍتو تُہۍ، یہِ چھُنا پوٚز أسۍ چھِنہٕ ماننہٕ خٲطرٕ یہِ تَیار کیٚنٛہہ؟ 1947 یَس منٛز ییٚلہِ یہِ مُلک تقسیٖم گوٚو، یہِ اوس نہ مذہب کِس بِناہَس پٮ۪ٹھ؟ یہِ اوس نہ حظ مذہب کِس بِناہَس پٮ۪ٹھ ہِندُستان تہٕ پٲکِستان بَنیو نہ مذہب کِس بِناہَس پٮ۪ٹھ؟ أسۍ کَتھ سۭتۍ حظ گٔژھۍ آسٕنۍ؟ مگر کوشُر درٛاو نہ. بہٕ چھُس ہِندُستان کٮ۪ن حُکُمرانَن آز یَژھان وَنُن، تَمہِ دۄہ اوس نہٕ ییٚتہِ ہِندُستٲنۍ فوج کیٚنٛہہ، تَمہِ دۄہ اوس نہٕ مہاراج، یُس تِہُنٛد مہاراج ییٚتہِ اوس یَتھ تِم وَنان چھِ مہاراجا ہری سِنٛگھ، سُہ اوس ژوٚلمُت کٔشیٖر پٮ۪ٹھ، سُہ اوس ژوٚلمُت. ییٚتہِ اوس کوشُر، ییٚتہِ گوٚو کوشُر، تٔمِس اوس نہٕ بندوٗق کیٚنٛہہ، سُہ اوس ڈنڈٕ ہیٚتھ. خبردار ہوشیار، ہم کشمیٖری ہے تیار، تٔمۍ کوٚر مُقابلہٕ یِم قبٲلۍ ٲسۍ آمٕتۍ، ہِندُستٲنۍ فوج اوس نہٕ ییٚتہِ کیٚنٛہہ. وٲحِد اکھ قوم سُہ گوٚو کٲشُر قوم یُس ہِندُستانَس سۭتۍ گوٚو، چاہے سُہ پَنٕنِس لیٖڈر سٕنٛدِس وَننَس پٮ۪ٹھ گوٚو. تُہۍ چھُوا تُہۍ دِلہِ والیو أسۍ چوب آز دِوان؟ تُہۍ چھُوا اَسہِ وَنان تُہۍ کہِ تۄہہِ پٮ۪ٹھ چھَنہٕ پَتھ کیٚنٛہہ؟ چاہے اَمہِ موٗجوٗب کیٛازِ کہِ اَسہِ کوٚر تَمہِ ساتَن سٲنۍ لیٖڈرَن کوٚر.
ییٚتہِ حظ اوس نہٕ ہِندُستٲنۍ فوجن بچٲو نہٕ کٔشیٖر تمہِ ساتہٕ کیٚنٛہہ، سُہ اوس کٲشُر، سُہ اوس ڈنڈا اَتہِ کٲشُر. ییٚلہِ پَتہٕ ہِندُستٲنۍ فوج آس گۄڈٕنیٚتھ ووت یوٚتنَس حظ مگروَل باغ ییٚلہِ ووت گۄڈٕنیٚتھ مٲرِن ترٛےٚ نَفر اَتہِ کٲشِر، دوٚپُکھ ہے یِم کیٛازِ چھِ، ہے یہِ لوٚگ نہ دھوکہٕ اَسہِ، دوٚپُکھ یِمے چھِ قبٲلۍ، گوٚو یہِ کٲشُر اوس دھوکسٕے منٛز مَران دۄہ. پَتہٕ وٲتۍ شالٹین تَتہِ تہِ مٲرِتھ، ہے یِم کیٛازِ مٲرِکھ، ہے اَتہِ لوٚگ دھوکہٕ اَسہِ. گوٚو أزیُک تامَتھ چھِ أسۍ دھوکسٕے منٛز مَران، أزیُک تامَتھ چھِ أسۍ دھوکسٕے منٛز مَران. دِلہِ والیو کَن کھوٗلِتھ بوٗزِو اَسہِ کیٛاہ ؤنِو تُہۍ، أسۍ چھِ نہ سٲنۍ بندوٗک سۭتۍ تۄہہِ سۭتۍ روٗدۍمٕتۍ کیٚنٛہہ. کیٛاہ ٲس تَمہِ ساتہٕ أسۍ لیٖڈَرشِپٕچ فٲصلہٕ، أسۍ حظ درٛایہِ لُکھ، عام لُکھ، عام لُکَن نہ اوس نہٕ بندوٗک، ڈَنڈو سۭتۍ روٗدۍ تۄہہِ سۭتۍ کَڑا. یہِ چھُوا تُہۍ اَسہِ تٔتھۍ موٚزوٗرۍ دِوان؟ پَتہٕ دِتِوُکھ اَسہِ تِم لیٖڈَر یِم زَن ٲسِو یہِ تَتہِ یہِ کینٛژھا ترقی خٲطرٕ اوس یِوان، تہِ ٲسۍ تِم پَنٕنٮ۪ن گَرَن ترقی کَران. چاہے اَکھ لیٖڈَرشِپ دِژٕکھ، چاہے بیٛاکھ لیٖڈَرشِپ دِژٕکھ، پَتہٕ ییٚلہِ باسیٛاکھ کٲشِرٮ۪ن آو بُکہٕ بٔرِتھ، دوٚپُکھ نہ وۄنۍ بَدلٲیِوُکھ، وۄنۍ گوٚوُکھ اَکھ نال کَڑوکھ، وۄنۍ ترٛاووکھ نیشنَل نالہٕ بَدلہٕ کَرووکھ بَدَل نال، دوٚپُکھ یِمَن چھُ یہِ پٲکِستٲنۍ نوٗن تہٕ سَبٕز رُمال سَک، اَسہِ نہ چھُنہٕ رَنٛگَن سۭتۍ کانٛہہ چیٖز، أسۍ نہ چھِنہٕ رَنٛگَن پَتہٕ گٔمٕتۍ کیٚنٛہہ ییٚتہِ کٲشُر نہٕ، کٲشِر حظ آنہِ سٲری رَنٛگ، أمِس حظ چھِ خۄدایَن تیٖتۍ رَنٛگ ییٚتہِ تھٲیمٕتۍ کہِ سٲری رَنٛگ چھِ اَسہِ کٔشیٖرِ منٛز. تٔمۍ رَنٛگَن تہِ کٔرۍ وُہَن ؤرۍیَن ییٚتہِ نَژُنا گِنٛدنا، آز تہِ چھُ سُہ رَنٛگ اَسہِ رَنٛگدارٕے رَنٛگدار ہاوان، دَپان چھُ وۄنۍ ہے یہِ پَتھ کُن گوٚو تہِ گوٚو غلط. تَمہِ دۄہ گوٚو اوس نہ غلط کیٚنٛہہ، ییٚمہِ دۄہ بَچَن ووٚنُکھ ٹرٛافی تہِ یہِ چھُ، تِم بَچہٕ چھِ وٕنہِ تہِ بنٛد یِمن ٹرٛافی تہٕ دۄدَس اِلزام دِتُکھ. بہٕ چھُس شاباش دِوان تَمہِ وقتہٕ کِس ہوم مِنِسٹرس، تٔمۍ کٔر کوٗشِش، تٔمۍ دوٚپُن ژھۄپہٕ کٔرِتھ بیٚیہِ، یِم چھِ چٲنۍ لُکھ، یِمن سۭتۍ مہٕ کَر کیٚنٛہہ. کٲتِس کالَس بوزو أسۍ، یُس وۄتھِ یہِ ہسا چھُ گدار، یُس وۄتھِ یُس کَتھ کَرنہِ وۄتھِ گدار، یہِ ہسا چھُ ہِندُستٲنۍ ایجنٹ، یہِ ہسا چھُ پٲکِستٲنۍ ایجنٹ. مےٚ ؤنۍ تو ایجنٹ کَتھ وَنان، أسۍ ہا تُہُنٛد ایجنٹ، بہٕ وَنو بایو بہٕ حظ چھُس الطاف بُخٲری، چھُ ایجنٹ تُہُنٛد. یہِ کُس وَنان دَپان نہ سا دِلہِ منٛز گٔژھِو، اگر مےٚ خبر کوٚتنَس وَنان پَنٕنٮ۪ن لُکَن ہٕنٛدۍ خٲطرٕ گژھُن، بہٕ گژھٕ توٚتنَس تہِ، مےٚ کیٛاہ شرم چھُ؟ مےٚ چھُ اللہ تعالیٰ سٕنٛدۍ فضلہٕ سۭتۍ چھُس بہٕ مُسلمان، مُسلمانَس گژھِ پَنٕنِس ایٖمانَس پٮ۪ٹھ بَروسہٕ آسُن. ییٚتہِ لیٖڈرو کوٚر ہمیشہٕ یِہے، ڈۄڈ لَچھ لَچھ بَچہٕ دیُت اَسہِ قبرِستانَن منٛز، یِم لیٖڈر تَتھ ٲسۍ کَتھ دروازٕ کھُلٲیِکھ نہٕ کَتھ کَرنہٕ خٲطرٕ، ہے نہ حظ اَسہِ وَنان اَتہِ یِمو کُنُکھ پان. یہِ کُس لیٖڈَرشِپ گٔے یُس وَنہِ اَسہِ کُن پان؟ لُکھ گژھن نہٕ وَنٕنۍ کیٚنٛہہ، لیٖڈَرشِپ حظ گٔے لُکھ گژھن لیٚکھ کَڑٕنۍ، پَتہٕ گژھن وَنٕنۍ أکۍ دۄہ دَپان نہ أسۍ ٲسۍ غلط، یِم ٲسۍ صحیح، اَسہِ کٔرۍ نہ تۄہہِ لیٚکھِتھ، تۄہہِ کٔرۍ اَسہِ لیٚکھِو یُتھُے أسۍ 2000 منٛز آیہِ. اَسہِ ؤنِو آز ییٚتہِ نَس بہٕ چھُس سارنٕے وَنان، أسۍ چھا غلط؟ اَسہِ وَنیا کانٛہہ کَتھ غلط؟ اگر زٔمیٖن تُہٕنٛدۍ بَچٲے یہِ کوٚرا غلط؟ اگر نوکری تُہٕنٛز بَچایہِ یہِ کوٚرا غلط؟ اگر تۄہہِ آز پوٚز چھُو وَنان برونٛٹھ کَنَن کہِ یِم چھُو غدار، یِمَن چھُو کُرسی رٲمٕژ، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ بیٚیہِ تُہٕنٛدِ مَدتہٕ سۭتۍ دِمو نہٕ أسۍ یِمَن اَنُن کُرسِیَن کُن وٕچھنہٕ زانٛہہ، یِمَن چھا راج کٲشِر چھِ وٕنہِ تہِ بیوقوٗف؟ یہِ نہ حظ چھُنہٕ 47 کیٚنٛہہ، یہِ نہ حظ چھُنہٕ 99 کیٚنٛہہ، یہِ نہ حظ چھُنہٕ 2002 کیٚنٛہہ، یہِ چھُنہٕ 2014 تہِ کیٚنٛہہ. آج کا کشمیٖری سب سمجھتا ہے، ہمیں معلوٗم ہے آپ لوگ کیٛاہ کَرتے ہو، مول وَنان اَکھ کَتھ، نِچوٗ وَنان بیٛاکھ کَتھ، مول وَنان بہٕ درٛاسو بہٕ بُڑیاسو وۄنۍ سے بَنہٕ نہٕ بہٕ کیٚنٛہہ، پَتہٕ وَنان نِچوٗ دَپان بہٕ لَڑنہٕ اٮ۪لٮ۪کشَن کیٚنٛہہ، ییٚلہِ 370 یی گٔے کھا تسلی گٔیَکھ، یہِ توٚرُکھ فِکرِ اَتہِ حظ چھُ بَدَل تِس اَسہِ بَغٲر تہِ، یِمَن ٲس پَتہ أسی ییٚتہِ چھِ وازٕ، ییٚتہِ چھِ تیٖتۍ أڑۍ وازٕ، یِہٕنٛز چھَنہٕ ضوٚرَتھ. یِم کیٛاہ چَلاوان، یِمو کیٛاہ کوٚرمُت؟ تَلہٕ حظ اَسہِ ؤنۍ تَن یِمو کیٛاہ کوٚر 47 پٮ۪ٹھ نہٕ آزُک تامَتھ، حِساب دِیَن. یِمو کوٚر، بہٕ حظ وَنو یِمو کیٛاہ کوٚر، یِمَن اوس نہٕ گَرِ کِہیٖنۍ پَنٕنۍ محل بَنٲوِتھ، نہ حظ لُکَن ہٕنٛدۍ خٲطرٕ کیٛاہ کوٚر یِمو، کَتھ جایہِ کوٚر یِمو لُکَن ہٕنٛدۍ خٲطرٕ کیٚنٛہہ؟ چاہے 53 تَمہِ دۄہ تہِ ؤنِکھ اَکھ نٔو دٔلیٖلہ، پَتہٕ ؤنِکھ 75 منٛز نٔو دٔلیٖلہ، پَتہٕ ؤنِکھ 97 منٛز نٔو دٔلیٖلہ، کۭژاہ دٔلیٖل بوزو یِہٕنٛز؟ پَتہٕ چھِ دَپان اے ٹیٖم، بی ٹیٖم، سی ٹیٖم، ڈی ٹیٖم، تُہۍ ہا روٗزِو گِنٛزرانٕے اے ٹیٖم، بی ٹیٖم، سی، تۄہہِ چھُو وُنہِ یی گِنٛزرُن. اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ کٲشرِس چھُ فِکرِ توٚرمُت،
اصلی گدار اگر کشیر من کان چھ یچ تم چھ یم ز خاندان اما خاندانو کر خراب اسوسا اخ مہاراج کڈن تہ یم نئی مہاراج آن تی کو حاصل اس یہ گو ستجی پنا کیاز کہ ہندوستان اس من سند رل یم ہندوستان کی ایجنٹ یچ ستجی اس من گو سائس آسن تورمت فکر کہ یم چھ اصلی ہندوستان کی ایجنٹ کم چھ مگر اس ما تور فکر یل نہ اس تم دو تور فکر بہ سو آج تھی ون یا سنس مقدرس من ہندوستان لکھت اچھا دو امن ستن کڑن بایا اس نا ہکو امن خلاف وچ کی مقدر سون چھ امن ستن آ کوشش کرو یو زخم امو دت ات گھس ملہم لگن الطاف خری تو اپنی پارٹی ہکو نا زخم مٹت کی مگر ملہم کرو کی نت کی شہجار گھس وات الطاف بخری سن ضرورت کان کہ پن نچن دی ٹھیک پن نچن دی نوکری مے اگر فکر سے میشن پن نوجوانن ہن فکر یہ من دی بہ نوکری جس دی نوکری نہیں رہے سارے ہکن سرکاری نوکری ملے کوئی سکالر بوزو این ڈراما اس مگر یو دی الیکشن او وقت واتا میشن پتہ لوکن کیا چھ گسان تم ساتھ چھ لوک دپا نہ یہ چھ عالم ہے تو ٹریکٹر رک زمانہ آج نہ الوائی ہوں زمانے ویسے ہے مکلے سو الوائی ہوں زمان تو شو ون کے دبا الوائی آج نہیں دانڈ اور ہی کنی بنی الوائی اگر آج تے دانڈ اور کا چھانڈو وٹی ہوں یہ کارخانہ وٹی ہوں بزو بھی عام انسانہ اچھ بچس تو ہی مزن آخ عام انسانہ عام گاروک انسانہ نظان سیاست نے کر کے پوچھ سو وانا میان سن گشون شرمن کے اللہ تعالیٰ سن فضل سے گشون شرمن یہ واد میون زائیں کرون شرمن کی وانو کی وانو پوز وانو پوزا چھو بھائی آئی سون مقدر چھو ہندوستان سے اگر تو یہ چھو تو ہی کیوں حکومت پانی بنائی تو اترو یہ ووٹ حکومت بناو اس سو آج تونز حکومت سو آج سن دیلی ہنز حکومت کیا سو آج سن نیک سے ہنز حکومت کیا سو آج سن سو حکومت کیا اس کال وانیو دیکھو اس تھا اور پھلن جماعت نبر پگہ گچھو تم نہیں سوئے تلا امن ون تو پگہ کس گچھو تلا پرچھو پگہ کس بناون حکومت اس ہے بھائی سیٹ پانچہ نینے ہم امزن کہیں پانچہ سیٹ سے ضرورت حکومت بناون خطر تلا بچھو زمان چیلنج کر رہا ہے یہ پیٹھن تلا پرچھو ونیو پگہ بنین یمن یہ ونتن تاکی پانی گاری پیٹھے اس ہے پتا یہ مہکن نکن جائی یہ لوگ جمع ہے کرے بچو ہاں سفائی ہیکن ہونے جمع یہ ونتن پہ گھر پہ نہیں ون نیوز ول ونتن پگہ تر ونتن کس ستن بنا حکومت پانچہ سیٹ ان نمن کی تیل کس ستن بنا حکومت پرشتو کیا صبح بنا حکومت بی جے پی سن پہ تم سات دپن آ تہ وچن کیا مودی صاحب تم سات گو مودی صاحب خبر کیا صاحب مگر یہ بی صب تب سن گھ تم سات گو یہ مسا گدال مسا دک دینس تہ مودی صبح سن پی ڈی پی والے حکومت بنو تم سات سہ ویژن تم سات لیڈر تم سات سہ دنیا بوڑ لیڈر اس تعریف ہم کر تم پت کن لت لگان تو نبر سن کڑت دپان یہ کمنل یہ مسلمان خلاف ام سات اخ مسلمان خلاف بوزن تم دہ آخ بوزن کی ہندوستان آئی وہ کروڑ مسلمان تیسا تمو کنس لاک تو چھو اس کھوچنا بیس کت اس کھوچنا تھی یہ کن مذہب حکومت آسان کم از کم یت ملکس من کن مذہب حکومت آسان یہ کان دین داری تو بے دینی کتا کی بہن صفائی الطاف بخاری اپنی پارٹی سن اس پکان دیندار بوڑ پہنس دیندار کی نیشنل سنس پک سہ کم دیندار یا امن سنس پک سہ بوڑ دیندار یہ دینی جماعت الگ تم الگ تم سیاست سن کان تعلق تھی نئے تم تخشو کی دین یہ پھیلوان تلا جواب پرچ تو تم دین خدمت یہ کران تم تے ترک نی کترے بتر ہے تم تک نت آ ڈرگ سان بچن من اگر تمن دینی جماعت آم کر دین چی بہ ون بدل کم تیل آ ڈرگ کم از کم تم ہچن کہ کیا گوس کر صحیح کیا صحیح یہ میر صاحب ون ونان دپان اس سیکھ باجر یہ میر صبح شکر کر
توتہ نیو نا آب تلت یہ آب تہ گھن پھرن کن ان کن یہ گھن نیمن اگر چلی یہ نیشنل سیکورٹی والے کرنے تی تات سودا دپنا کوتا دیو یہ نیو وہ کنک نا سن پاور ہاؤ پروجیکٹ وچ آج ایل جی صاحب دپا ہے تہو ترین رتن یوت پاور نون رتن اگر نبر آنو ایل جی صاحب کت چھ حساب دے کی وون ات کر پن دہ چھ کر کر پن دہ یہ قسمت اشر اتھے کن نت گھا یہ نت گھس کر ٹھیک حساب ون ون کا اخ افسر تہ سانو قشر افسرو من ات لائق چلو قشر حسا سری ان سارے ونان ہسا ہندوستان خلاف جمک خلاف جمک تھی گر بہن ساری ونتک نبر پٹی تہ باسان یہ پہ جموں کشمیر پولیس پہ تھی پتہ کی امی جموں کشمیر پولیس کورنا یہ ملٹنسی خلاف یہ لک بچے تمہ سات تھی آج تم پہ آج کنس تھی پہ آج ساری تھی دن سی نبر آنو اگر نس